اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عزیز بچو، بہٕ چھُس تُہُنٛد وۄستاد عبدالرشید ڈار، گورنمنٹ مِڈل سکوٗل ترکپور پٮ۪ٹھ۔ ٹاٹھیو بچو، بہٕ چھُس تۄہہِ شیٚیِمہِ جمٲژ منٛز آز سبق پرناوان، ییٚمیُک عنوان چھُ شال۔ ٹاٹھیو بچو، پٔتِم 2 ٹُو 3 دۄہ وٲتۍ اَسہِ یہِ پران۔ یہِ چھُ سبق ہنا بوٚڑ پہمتھ۔ آز پرو أسۍ بیٚیہِ ہن یوٚت تامَتھ اَسہِ راتھ اوس پوٚرمُت، تَمہِ برٛونٛہہ کُن۔ ٹاٹھیو بچو، تُہۍ کھوٗلتو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 99، 99، یُس زن پٮ۪ٹھ دوٚیِم پیراگراف شروٗع چھُ گژھان، أتی پٮ۪ٹھ چھُ اَسہِ آز پرُن۔ مُشکِل ہُنرٕ آسنہٕ موٗجوٗب گٔے اَمہِ قٕسمٕچ شال بٲفی کینٛژس کالس گال کھاتس۔ ٹاٹھیو بچو، یُس یہِ شال بٲفی چھِ، ییٚلہِ زن سانہِ سبقُک عنوان تہِ چھُ یِہوٚے، یُس أسۍ پران چھِ پٔتمیو دۄہو پٮ۪ٹھ، یُس زن زبردست مُشکِل کٲم چھِ، اَمہِ باوجوٗد تہِ چھِ شال باف وٲلۍ یہِ کران روٗدۍمٕتۍ۔ تَوَے چھِ وَنان، مُشکِل ہُنر آسنہٕ موٗجوٗب گٔے اَمہِ قٕسمٕچ شال بٲفی کینٛژس کالس گال کھاتس۔ ییٚتہِ کٔشیٖرِ منٛز زبردست مُشکِل ہُنر چھُ یہِ۔ اَمہِ مُشکِل آسنہٕ موٗجوٗب گٔے کینٛژس کالس گال کھاتسٕے مٔشتٕے لوٗکن۔ مگر پٔتمٮ۪ن 6-7 دٔہلٮ۪ن منٛز روٗز کٲنۍ شال ووننٕچ کوٗشِش جٲری۔ مگر پٔتمٮ۪ن 6-7 دٔہلٮ۪ن منٛز روٗد 50-60 ؤرِیو پٮ۪ٹھ یا 60-70 ؤرِیو پٮ۪ٹھ روٗز اَمِچ، 6-7 دٔہلٮ۪ن منٛز روٗز کٲنۍ شالٕچ ووننٕچ کوٗشِش بیٚیہِ جٲری۔ وۄنۍ چھِ کٲنۍ ہوم گامَس منٛز یہِ قٕصہٕ جان پٲٹھۍ پھَبان۔ کٲنۍ ہوم گام یُس چھُ، اَتھ چھُ تَوَے پیوٚمُت ناو کٲنۍ ہوم، تِکیٛازِ اَتہِ چھِ کٲنۍ شال کٲم زیادٕ گژھان۔ دَپان، اَتہِ ہسا چھِ جان پٲٹھۍ وٕنکیٚنَس یہِ قٕصہٕ پھَبان۔ کٲنۍ شالہٕ کِس دوٚیمِس قٕسمَس منٛز چھُ گۄڈلوٗ، کٹلوٗ، کٹی، ٹِکر وننہٕ یِوان۔ کٲنۍ شال کِس یُس زَن دوٚیِم حِصہٕ قٕسمَس منٛز، اَتھ چھِ اَکھ ناو گۄڈلوٗ، کٹلوٗ تہٕ ٹِکر وننہٕ یِوان۔ ووننہٕ پتہٕ چھِ یِم ٹِکرٕ اَکھ أکِس سۭتۍ سٮ۪ٹھاہ، یِم زَن ٹِکرٕ یِوان چھِ وننہٕ، گۄڈلوٗ، کٹلوٗ، کٔٹی، ٹِکرٕ وننہٕ یِوان الگ الگ۔ ووننہٕ پتہٕ چھِ یِم ٹِکرٕ اکھ أکِس سۭتۍ سٮ۪ٹھاہ محنتہٕ سان واٹنہٕ یِوان۔ اَمہِ پتہٕ چھِ یِم اکھ أکِس سۭتۍ رلاونہٕ یِوان نقاش سٕنٛدِ ہدایتہٕ مُطٲبِق۔ یہِ زن نقاش گوٚر چھُ آسان، یِتھ پٲٹھۍ سُہ وَنان، تَمی آیہِ چھِ یِوان رلاونہٕ۔ چھُ رفہٕ گوٚر یِمن ٹُکرن تَمہِ ہُنرٕ سان واٹان۔ رفہٕ گوٚر یُس چھُ آسان، سُہ چھُ تَمہِ آیہِ یِمن ٹُکرن اکھ أکِس سۭتۍ رلاوان زِ وٕچھن وٲلِس چھُ کُنی پٲٹھۍ آسنُک باسان لگان۔ وٕچھن وول یُس چھُ آسان، یہِ، تَس چھُنہٕ باسان یہِ چھُ الگ الگ، تَس چھُ باسان یہِ اَکُے پٔٹ۔ کٲنۍ شال تہِ چھُ پشمیٖنُک تہٕ رفلہِ ہُنٛد تہِ بناونہٕ یِوان۔ یُس زَن یہِ کٲنۍ شال چھُ ٹاٹھیو بچو، یہِ تہِ چھُ دۄنوٕنی چیٖز، رفلہِ ہُنٛد تہِ یِوان بناونہٕ تہٕ پشمیٖنُک تہِ۔ پشمیٖنُک کٲنۍ شال چھُ تھدِ مۄلہٕ چلان۔ یُس زَن ٹاٹھیو بچو پشمیٖنُک شال چھُ تھدِ مۄل، اَتھ چھُ واریاہ قۭمَتھ یِوان۔ کٲنۍ شال بناونہٕ خٲطرٕ ورتاونہٕ یِنہٕ وول خام مال تہِ چھُ لداخ علاقن منٛز۔ یُس زَن کٲنۍ شال مال أسۍ خام مال لبان چھُ، سُہ تہِ چھُ لداخ کٮ۪ن علاقن منٛز میلان۔ کَتہِ میلان؟ لداخ کِلۍ ژھاوجٮ۪ن نِش۔ اَتہِ چھِ ژھاوجہِ قٕسم، یِم زَن کِلۍ ژھاوجہِ وَنان چھِ، نِش حٲصِل سَپدان۔ کِلۍ ژھاوجہِ چھِ لداخ، یِم زَن یِم ژھاوجہِ چھِ، یِم چھِ لداخ، تِبت، اَمہِ کٮ۪ن أنٛدۍ پٔکۍ علاقن منٛز پھَبان۔ یِم چھِ یِوان رَچھنہٕ کَتہِ؟ لداخس منٛز، تِبتس منٛز، تہٕ بیٚیہِ یِم اَتھ أنٛدۍ پٔکۍ علاقہٕ چھِ، تٔتی پالنہٕ یِوان۔ یِمن ژھاوجٮ۪ن چھُ، یِم زَن یِم ژھاوجہِ چھِ ٹاٹھیو بچو، یِمن ژھاوجٮ۪ن چھُ والن تل ژَمہِ سۭتۍ لٲرِتھ نرم ییر آسان۔ یِمن ژھاوجٮ۪ن چھُ وال یِمن پٮ۪ٹھ چھِ، تِمن والن تل چھُ آسان اَتھ بیٛاکھ ییر، یُس زَن ژَمہِ سۭتۍ رٔلِتھ چھُ آسان، سٮ۪ٹھاہ نرم ییر۔ حٲصِل یِوان کرنہٕ۔ پتہٕ کِتھ پٲٹھۍ چھُ یِوان یہِ الگ کرنہٕ، ٹاٹھیو بچو، تہِ پرو أسۍ صُبحس اَمہِ جایہِ پٮ۪ٹھ برٛونٛہہ کُن۔ خدا حافظ۔